مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر چھُ اکہِ طرفہٕ بھارتی حکوٗمتن کٲشرٮ۪ن ہُنٛد جذبۂ آزٲدی دباونہٕ باپتھ 10 لچھ کھۄتہٕ زیادٕ فوجس لاکم یلہٕ ترٲومٕژ تہٕ دوٚیمہِ طرفہٕ چھُ غٲر آئینی اقدامن سیٲسی رنگ دِتھ درست ریاستٕچ بھارت نِش الگ شناخت تہٕ تشخص مٹاونٕچ پالیسی یِوان ورتاونہٕ۔ سُہ زن گوٚو، بھارتی حکوٗمت چھِ مقبوضہٕ ریاستس اندر قانوٗنن أکِس بے اختیار لیفٹیننٹ گورنرس وزارت داخلہ کہِ ذٔریعہٕ اختیار دِنہِ لٔجمٕژ کہِ سُہ ہیٚکہِ مقبوضہٕ ریاستٕچ اسمبلی منٛز پننِس بل بوتس پٮ۪ٹھ بیٚیہِ پانٛژھ ممبر منتخب کٔرِتھ۔ حالانکہ یہِ نام نہاد گورنر چھُ بذات خود غٲر منتخب۔ یہِ غٲر جمہوری تہٕ قٲبلِ مذمت اقدام چھُ دراصل ریاستٕچ جمہوری آواز دباونٕچ اکھ شرمناک کوٗشش، یُس زن بھارت کِس بُتھِس پٮ۪ٹھ اکھ داغ قرار یِیہِ دِنہٕ۔ یِہوے چھُ وجہ کہِ بھارت نواز نیشنل کانفرنس، PDP، تہٕ کمیونسٹ پارٹی ہٕنٛدیو عہدیدارو چھِ مودی سٕنٛدِ امہِ مذموم منصوبٕچ مذمت کران ووٚنمُت کہِ بھارتی حکوٗمت چھِ درست ریاستس اندر پننہِ ناکٲمی سۭتۍ بدحواس سپدِتھ عوٲمی مینڈیٹس پٮ۪ٹھ ضرب یژھان ترٛاوٕنۍ، تاکہِ یِنہٕ وٲلِس وقتس منٛز ہیٚکہِ BJP امیُک اکھ غٲر فطری فٲیدٕ تُلِتھ۔ سیٲسی تجزیہ کارن ہُنٛد تہِ چھُ یہِ ونُن کہِ اقدام چھُ جمہوری اصوٗلن خلاف مودی حکوٗمت چہِ سیٲسی انجینئرنگ ہُنٛد اکھ شرمناک منصوبہٕ، تاکہِ برونٛہہ کُن سپدِ کٲشُر عوام سیٲسی لحاظہٕ بے اختیار۔ یِتھ کٔنۍ چھُ بھارتُک وزارت داخلہ کٲشرٮ۪ن کمزور کٔرِتھ مقبوضہٕ ریاستس اندر مرکزٕچ جبری تھپھ مضبوٗط یژھان کرٕنۍ۔ وۄنۍ چھُ ضروٗرت امہِ کتھِ ہٕنٛز کہِ قانوٗنی طور چھُ اتھ خلاف لڑُن تہٕ یہِ ثٲبت کرُن أکِس بے اختیار LG سُنٛد یہِ اختیار چھُ غٲر فطری تہٕ جمہوری روحس خلاف، تہٕ ریاست کٮ۪ن سیٲسی حلقن تہٕ عوامس تہِ چھُ پننہِ ردِ عملہٕ سۭتۍ بھارت کِس فاشسٹ حکوٗمتس پٮ۪ٹھ یہِ واضح کرُن کہِ یہِ غٲر آئینی مداخلت تہِ گژھِ یِنہٕ وٲلِس وقتس منٛز بھارتس باپتھ ذلت تہٕ ناکٲمی ہُنٛد بٲعث ثٲبت۔